رمضان. السلام عليكم ورحمة الله وبركاته. بسم الله والحمد لله والصلاة والسلام على رسول الله نبينا محمد وعلى آله وأصحابه أجمعين أما بعد. سامعین کرام اللہ تعالیٰ تھن تو سارے پنس فضل و کرمس مز خیر و عافیت مز ازکس درسس مز زانو اس انشاء اللہ نماز تراوی ہند مسائل تو احکام. تراوی لفظ عربی زبان مز ونان راحتس یہ راحت مز درامت علماء کرام بیان کران تکیاز زراکاس پریت یا سوراکاس پریت تراوی پرمر تھک کران یہ راحت حاصل کران توے شت نماز ونان نماز تراوی یہ زراکاس پریت یا سوراکاس پریت تھک کران ات مز ہکی کانہ تہ ذکر کرت اللہ سبحانہ و تعالی سن کانہ تہ ذکر ہک کرت البتہ اجتماعی ذکر کرنا چھنہ کانہ تہ شرعی دلیل انفردی ہکی کانہ تہ ذکر کرت استغفار پریت درود ابراہیم پریت قرآن تلاوت کرت وغیرہ یہ ہک کانہ تہ ذکر کرت سامعین کرام یم درس گوڈنیک نقطہ چھ سہ چھ نماز تراوی چھ پتمن سارنے گناہن ہند مغفرت باعث تہ ذریعہ. حضرت ابو ہریرہ بیان کران رسول اللہ صلی اللہ علیہ وسلم فرمو من قام رمضان ایمان و احتساب غفر له ما تقدم من ذنبه. رسول اکرم صلی اللہ علیہ وسلم فرمو یہ ماہ رمضان اس میں قیام کر نماز تراوی پر ایمان سان اور ثواب کی نیت ام سن سارنے پچمن گناہن چھ مغفرت دیوان کرنے یعنی لکٹن گناہن. حدیث مبارک چھ صحیح بخاری اس میں بڑن گناہن خاطر چھ ضروری توبہ کرن بڑ گناہ چھ ضروری تراوین لکٹن گناہن چھ تراوی پرن سید اللہ تعالیٰ مغفرت کران. تراوی چھ مختلف ناو اہل علم بیان کران ات نماز چھ قیام اللیل تہ ونان قیام رمضان تہ ونان تہجد تہ ونان مختلف ناو چھ نماز اہل علم بیان کران. نماز تراوی ہن تعداد چھ سہ چھ ٲٹھ رکعت مسنون البتہ ٲٹھو علاوہ اگر پر کان تمیک چھ نہ کان حد ٲٹھ رکعت چھ مسنون ٲٹھو علاوہ اگر پر کان تمیک چھ نہ کان حد بندی کین. حضرت ابو سلمہ بن عبد الرحمن رضی اللہ عنہ تمو کور سوال سان ماج حضرت عائشہ صدیقہ رضی اللہ عنہ کیف کانت صلاۃ رسول اللہ صلی اللہ علیہ وسلم فی رمضان محمد رسول اللہ صلی اللہ علیہ وسلم نماز کت کن آسان رمضانس مز. حضرت عائشہ سان ماج دو جواب رضی اللہ عنہ ما کان یزید فی رمضان ولا فی غیره علی احد عشر رکعہ. رسول اکرم صلی اللہ علیہ وسلم تم ٲسۍ نہٕ زیادٕ کران ماہ رمضانس مز یا ماہ رمضان کہو رکاتو علاو یصلی اربعن فلا تسأل عن حسنہن تم ٲسۍ ژور رکات پران اور تُہۍ ما پرژھو تمن ژورن رکاتن حسنس متعلق سہ کۭژاہ خوبصورت نماز ٲس آسان وطولہن اور سہ کۭژاہ زیٹھ نماز ٲس آسان ثم یصلی اربعن اور امہِ پتہٕ ٲسۍ تِم ژور پران فلا تسأل عن حسنہن وطولہن تُہۍ ما پرژھو تمہِ کِس حسنس متعلق اور تمہِ کِس طولس متعلق ثم یصلی ثلاثن امہِ پتہٕ ٲسۍ تِم ترٛےٚ رکات پران. حدیث مبارک چھُ یہِ متفق علی یعنی صحیح بخاری صحیح مسلمس منٛز. امہِ پتہٕ چھُ بیاکھ نۄقطہٕ سُہ گوٚو تراوی ہُنٛد وقت. نمازِ تراوی ہُنٛد وقت چھُ عشاء نمازِ پتہٕ طلوع فجرس تام. سامعین کرام بیٚیہِ تھاوو یاد أسۍ نمازِ تراوی ہُنٛد وقت چھُ عشاء نمازِ پتہٕ یعنی عشاء نماز چھِ گۄڈٕ پرٕنۍ امہِ پتہٕ چھِ تراوی نماز پرٕنۍ امہِ پتہٕ چھِ أسۍ سنت رکعت زٕ رکعت سنت پران مُعقدہ سنت مُعقدہ امہِ پتہٕ چھِ تراوی پرٕنۍ طلوع فجرس تام. طلوع فجرس تام ہیٚکہِ مسلمان کُنہِ تہِ وِزِ تراوی پٔرِتھ البتہ باجماعت نماز چھِ افضل پرٕنۍ ماہ رمضانس منٛز تراوی البتہ اگر گرِ تہِ انسان پرِ تتھ تہِ چھُنہٕ پرواے کینٛہہ طلوع فجرس تام ہیٚکہِ مسلمان تراوی نماز پٔرِتھ. حظ نمازِ تراوی یہِ چھُ زٕ رکٲژ پرنہِ افضل زٕ کٔرِتھ
اور وتر اخ رکات پرن چھ مسنون اخ رکات پرتن کان تر رکات پرتن کان پانچ رکات وغیرہ پرتن کان سرسی سی دلیل حضرت رسول اکرم صلی اللہ علیہ وسلم نش حضرت عائشہ صدیقہ کران بیان رضی اللہ عنہا كان النبي صلى الله عليه وسلم يصلي فيما بين أن يفرغ من صلاة العشاء إلى الفجر إحدى عشر ركعة يسلم بين كل ركعتين ويوتر بواحدة متفق عليه يعني صحيح بخاري صحيح مسلم حضرت عائشة فرمان رضي الله عنها کہ رسول اكرم نبي محترم صلى الله عليه وآله وسلم تم كه ركعت نماز پران اور تم زز ركعت نماز پران زز ركعت پر تسم سلام پھران اور امہ پتہ تم یہ ساری نماز پڑھ اخ رکعت پڑھان وتر سامعین کرام رسول اکرم صلی اللہ علیہ وسلم پر ماہ رمضان میں ترین دہن با جماعت پرن تمو مسجد مز اور امہ پتہ درائیں تم کی لوک پیاران صحابہ کرام پیاران مسلمان پیاران نبی رحمت صلی اللہ علیہ وسلم فرمو بہ دراؤس نا امہ موجود خشیت ایفرد علیکم خشیت ایفرد علیکم تہ پہ گھن فرض گھن خواتین تہ ہن مسجد مز باجماعت نماز پڑھ البتہ اگر تم گھر تہ پڑھن گھر تہ ہن تم پڑھ گھر تہذ نماز پڑھن افضل تم ہن گھر باجماعت نماز پڑھ اخ خاتون روز تم مذباق اور باقی خاتون روزن تم صفن مز مثال کے طور پر اگر پانچ مستورات آسن ٹور روزن اک سائڈ ٹور روزن کھوری سائڈ اور مذباق روز اخ خاتون اس تم امامت کر البتہ اخ خاتون ہن مردن اخ زن ہن مردن امامت کرت کی زنن ہن اخ خاتون امامت کرت اس کے مشہور حدیث مبارک شو ام ورقہ سن رضی اللہ عنہ سنن ابی داؤد اسمس یہ کہ اخ مرد ہے کہ مستوراتن گھر نماز پڑھنے مثال کے طور پر اخ مرد روز بروخن اور مرد روزن تمس پت کن اگر کی مرد آسن اور خواتین روزن تمن پت کن ون گو اگر ز مرد آسن تیل روز اخ مرد اس امام آس تو روز کھوری سائڈ دشن سائڈ روز بیا مرد اس مقتدی آس اور ام پت روزن تمس پت مخت یہ مستورات یہ کن اگر اخ خاتون تہ اخ مرد آس مثال طور پر خاندار آس خاندار روز خاندارن روز پت کن تمس یا نچو آس نچو روز برو کن موج روز پت کن حس یہ با جماعت نماز پرنک طریق حس اگر کان وتر تر رکعت پر سچ صحیح اخ رکعت پر سچ صحیح پانچ رکعت پر سچ صحیح حضرت ابو ایوب انصاری رضی اللہ عنہ بیان کران کہ رسول اکرم نبی مکرم صلی اللہ علیہ وسلم فرمو الوتر حق علی کل مسلم وتر نماز وتر پرت مسلمان پر حق فمن احب یوتر بخمس فلیفل اگر کانس اخ پر اگر کانس پرن پانچ رکعت سو پرن پانچ ومن احب يوتر بثلاث اگر ایک اگر کانس اخ پرن وتر سو پرن اخ رکعت ومن احب يوتر بثلاث فلیفل اگر کانس پرن تر سو پرن تر رکعت ومن احب يوتر بواحده فلیفل اگر کانس پرن اخ رکعت سو پرن اخ رکعت یہ حدیث مبارک شو واضح اور نص حدیث مسلمان ہیک تر رکعت پرت وتر پانچ رکعت ہیک پرت اخ رکعت ہیک پرت حدیث مبارک شو سنن ابی داؤد سنن نسائی سنن ابن ماجہ اس مس صحیح حدیث مبارک اگر کان تر رکعت پر امس خطر چھ مسنون امس خطر چھ سنت گونیس رکعت مس پر سورۃ الاعلی دویمس رکعت مس پر سورۃ الکافرون تریم رکعت مس پر سورۃ الاخلاص اگر چھ بدل صورت ہک پر مگر بہتر تہ افضل چھ گونیس رکعت پر سورۃ الاعلی دویم رکعت پر سورۃ الکافرون تریم رکعت پر سورۃ الاخلاص ابی ابن قاب چھ بیان کران رضی اللہ عنہ کہ نبی اکرم سرور کائنات صلی اللہ علیہ وسلم کان یکرو فی الوتر تمس وترس مز پران سبح اسم ربک الاعلی گونیس رکعت و فی الرکعه الثانیه دویم رکعت اس پران تم کل یا اهل کافرون و فی الثالثه تریم رکعت اس پران وترس مز نبی اکرم امام کائنات صلی اللہ علیہ وسلم قل هو الله احد ولا یسلم الا فی اخرهن اور نبی کریم صلی اللہ علیہ وسلم اخری رکعت مز سلام پھران سامعین کرام وترس مز چو اگر کان تر رکعت پر وتر امس خطر چھ سنت یہ پر گڈ زر رکعت الگ اخ رکعت پر الگ یا ترن وری پھر اخ سلام اور افضل تو بہتر چھ زر رکعت پر الگ اخ رکعت پر الگ یعنی زر سلام پھر دو رکعتن الگ اخ رکعت پھر اخ سلام حز اس کے مغرب نماز پران مغرب اس من چھ اس ز تشہد پران یعنی زر رکعت پر چھ اخ تشہد پران یہ اخ طریق یہ طریق چھ سنت نس ثابت وترس مز کی ابو ہریرہ بیان کران نبی اکرم
صلی اللہ علیہ وآلہ وصحبہ وسلم فرمو لا توترو بثلاث تی ازنو وتر پران اتکن شام نماز پران لا توترو بثلاث اوتر بخمس او سبع او بسبع ولا تشبو بصلاة المغرب وتر نماز جنوتی وتر نماز جنوتی مشابت کران مغرب نماز سے وتر اسمن شو دعائی کنوت اش بیاک مسلک تراوی متعلق وترس متعلق وترس من چھ دعائی کنوت رکو برونہ تہ ثابت رکو پتہ تہ ثابت حضرت انس بن مالک رضی اللہ عنہ تمنا پرشن کنوتس متعلق اش پرو وتر برونہ حج اش پرو رکو برونہ کنوت کنو رکو پتہ کرو کنوت حضرت انس بن مالک چھ بیان کران کنات رسول اللہ صلی اللہ علیہ وسلم بعد الرکو وفی روایت قبل الرکوع وفی روایت قبل الرکوع وبعده سنن ابن ماجہ اسم صحیح حدیث حضرت انس بن مالک کرام بیان رسول اکرم صلی اللہ علیہ وسلم کو دعائے قنوت وتر برونٹ یہ رکوع برونٹ رکوع پتہ سنن ابن ماجہ اسم صحیح حدیث مبارک دعائے قنوت اس نبی کریم صلی اللہ علیہ وسلم ہشنے تمشی الفاظ اتکن حضرت حسن بن علی رضی اللہ عنہ نبی کریم صلی اللہ علیہ وسلم دعائے قنوت ہشنے حضرت حسن بن علی فرمان علمنی رسول اللہ صلی اللہ علیہ وسلم کلمات اقولهن فی القنوت الوتر اقولهن فی القنوت الوتر حضرت حسن بن علی فرمان رضی اللہ عنہ رسول اللہ صلی اللہ علیہ وسلم ہشنوس بیم کلمات یم پر وترس مس اللهم هدنی فی من هدیت وعافنی فی من عافیت وتولنی فی من تولیت وبارک لی فی ما اعطیت وکنی ما شر وکنی ما وکنی شر ما قضیت فانک تقضی ولا یقضی علیک انه لا یذل من ولیت ولا یعز من عادیت تبارک ربنا وتعالیت یہ حدیث مبارک سنن ترمذی سنن ابی داؤد سنن نسائی اور سنن ابن ماجہ اس میں سامعین کرام بیاک مسنون دعا تشبیت حضرت عمر رضی اللہ عنہ اس قنوت اسم فرانی دعا اللہم انا نستعینک و نستغفرک و نثنی علیک الخیر کلہ کلہ و نشکرک ولا نکفرک ولا نکفرک اکرد بوزو بیس اللہم انا نستعینک و نستغفرک و نثنی علیک الخیر کلہ و نشکرک ولا نکفرک و نکلو و نترک ما يفجرك اللهم اياك نعبد واي ولك نصلي ونسجد واليك نسعى ونحفد نرجو رحمتك ونخشى عذابك ان عذابك بالكفار ان عذابك بالكفار ملحق امام الطحاوي شد روایت کران صحیح حدیث مبارک وتر نما وتر اسم قنوت پرن شو مستحب اگر کن سات اخ مسلمان آمدن تترا یا ایک تریت کن صحابه کرام اس کن سات آمدن تتراوان وتر نماز یہ قنوت ورائے تھی البتہ اکثر گھس مسلمان قنوت پرن اتھ مس بیاک مسل تھا وہ یاد سہ گو ترکات پتہ ترن راتن کم گھس نو قرآن مجید مکلاؤن کی کم از کم گھس سرس قرآن مجید مکلانس تر رات زن تر رات کم گھس نو قرآن مجید ختم کرنس کرن کی عبداللہ بن عمر رضی اللہ عنہما چھ بیان کران رسول اللہ صلی اللہ علیہ وسلم فرمو لم يفقه من قرأ القرآن في أقل من ثلاث تم شخصا سمجھو القرآن يم تريو دوهو كم پر قرآن حدیث مبارک سنن ابي داود اسم صحيح حدیث مبارک یہ تھے کہ اکس رات اسم سوری قرآن مقلاون اش خلاف سنت حضرت عائشة فرما رضي الله عنها لا عالم نبي الله قرأ القرآن كله حتى صباح بزان کہ نبي کریم صلی اللہ علیہ وسلم پر سوری قرآن مجید اکس رات اسم سنن ابن ماجہ اسم حدیث مبارک بیاکھ نقطہ تھا وہ یاد ہے سہ گو مسلمان ہے کہ فرد نماز علاوہ ہے کہ نفلس مجھے یعنی تراوی وغیرہ اتھ مجھے کہ قرآن مجید رٹت اتھ اس کے رٹت یا مصحف رٹت ہے کہ قرآن پڑھت یا موجودہ دور اس مجھے کہ قرآن مجید موبائل پہ پڑھت اگر نفل نماز آس البتہ فرد نماز گھت پرہیز کر نفل نماز مز ہے مصحف رٹ قرآن پڑھت حضرت عائشہ رضی اللہ عنہ تمہ تہند غلام زکوان امامت کران کانت عائشہ تو یا امہا عبدہا زکوان من المصحف اور تم مصحف رٹ قرآن پران صحیح بخاری اس مجھے حدیث مبارک یتھے کن تھو اس یہ کت یاد نفل نماز یا تراوی نماز گھ تت کن پڑھن کہ اخ مسلمان گھس تمس گھس سہ گھس تکلیف کر محسوس کی حضرت انس بن مالک کرام بیان رسول اللہ صلی اللہ علیہ وسلم فرمو لیسلی احدکم نشاتہ فاذا فطر فلیقعد متفق علیہ تہ مز گھس نماز پڑھن تیس کالس مسلمان اس کالس تمس نشات فرتیلا پن برابر روز اتھے کن تھو اس بیاکھ کت یاد
سجدہ تلاوت دعا، سجدہ تلاوت اگر نمازِ منٛز تہِ آو، نمازِ منٛز تہِ پَزِ سجدہ تلاوت کَرُن. سجدہ تلاوت چھُ یہِ دُعا حضرت عائشہ فرمان رضی اللہ عنہا نبی کریم صلی اللہ علیہ وسلم ٲسۍ سجدَس منٛز کَران دُعا، تِم ٲسۍ اگر تِم رٲتھ کیُتھ سجدہ ٲسۍ کَران سجدہ تلاوت، تَتھ منٛز تہِ ٲسۍ دُعا کَران سجدہ وجہ للذی خلقہ وشق سمعہ وبصرہ بحولہ وقوتہ، سنن ابی داودَس منٛز چھُ حدیث مبارک. یِتھَے کٔنۍ تھاوو بیٛاکھ کَتھ یاد أسۍ، سُہ گوٚو عبادتَس منٛز پَزِ اعتدال تھاوُن، کہِ اگر اِمامت کَرِ کانٛہہ تراوی منٛز أمِس پَزِ نہٕ واریاہ زیٖٹھ نٮ۪ماز پَزِ نہٕ أمِس پَرناوٕنۍ کینٛہہ، بٔلکہِ مۄختصر نٮ۪ماز پَزِ پَرناوٕنۍ، قِرت پَزِ مۄختصر کَرٕنۍ، البتہ سجوٗد رکوٗع پَزِ برابر کَرُن. رسول اکرم صلی اللہ علیہ وسلم فرمو لِیُصَلِّ أَحَدُکُم نَشَاطَہُ فَإِذَا فَطَرَ فَلْيَقْعُدْ، تۄہہِ منٛز گژھِ نٮ۪ماز پَرُن برابر طبیعت، ییٚمہِ ساتہٕ تٔمِس طبیعت خۄش روزِ، تھکاوَٹ یی نہٕ کینٛہہ. اگر تٔمِس تھکاوَٹ یِوان آسہِ سُہ گژھِ پَتھر بِہُن. یِتھَے کٔنۍ چھُ بیٛاکھ حدیث مُبارک خُذُوا مِنَ الْأَعْمَالِ مَا تُطِيقُونَ فَإِنَّ اللَّهَ لَا يَمَلُّ حَتَّى تَمَلُّوا، عبادت اعمال کٔرِو تیٖتِس کالَس یِتِس کالَس تۄہہِ طاقت روزِ، اللہ تعالیٰ چھُنہٕ تھکان مگر تُہۍ چھُو تھکان. یِتھَے کٔنۍ نبی کریٖم صلی اللہ علیہ وسلم فرمو عبداللہ بِن عمر رضی اللہ عنہُماس لا تَكُن مِثْلَ فُلان، ژٕ بٔنۍزِ نہٕ فلٲنۍ سٕنٛدۍ پٲٹھۍ کانا یَقوٗمُ مِنَ اللَّیْل، سُہ اوس رٲتھ کیُتھ نٮ۪ماز پَران فَتَرَق، اَمہِ پَتہٕ ترٛٲو تٔمۍ نٮ۪ماز، اَمہِ پَتہٕ ترٛوو تٔمۍ قیام اللَّیْل. اِسلیے قیام اللیل اگر کانٛہہ مۄختصر تہِ کَرِ، خاص کر یُس نٮ۪ماز آسہِ پَرناوان، تَراوی آسہِ پَرناوان، سُہ گژھِ مۄختصرٕے پَرناوُن. البتہ اگر اکیلا پَرِ کانٛہہ نٮ۪ماز، سُہ ہیٚکہِ زیٖٹھ تہِ پَرنٲوِتھ نٮ۪ماز. اللہ تعالیٰ ہَس مۄگو دُعا، اللہ تعالیٰ دِیِن اَسہِ پنٛنہِ خٲطرٕ قیام کَرنُک توفیٖق، اور پنٛنہِ خٲطرٕ دِیِن اللہ تعالیٰ سیامُک توفیٖق. یا اللہ سانٮ۪ن گۄنہَن کَر مغفرت، یا اللہ اَسہِ دِ پنٛنہِ خٲطرٕ قیام کَرنُک توفیٖق، یا اللہ سٲنِس حالَس پٮ۪ٹھ کَر رحم، سٲنِس عیالَس پٮ۪ٹھ کَر رحم، سٲرسٕے اُمَتَس پٮ۪ٹھ کَر رحم، یَتھ اُمَتَس یہِ اُمَت بَناوُن پانہٕ ؤنۍ نَم تہِ ماز، یَتھ سٲرسٕے اُمَتَس کَر رٲچھ. سُبحانَکَ اللہُ وَبِحَمدِک، اَشْہَدُ اَن لَا اِلٰہَ اِلّٰ اَنتَ اَسْتَغْفِرُکَ وَأَتُوبُ اِلَیْک، وَالسَّلامُ عَلَیْکُم وَرَحْمَتُہ اللہِ وَبَرَکاتُہُ.